تمو پینشنر محروم کور 8th پے کمشنس نش سرسی جموں کشمیرس مز نیرن تمام پینشنر احتجاج بلند کر سرکارن درکی پالسی اپنومس لداخس مز دتک 100 روپیہ میڈیکل الاؤنس ریاست اکوے بیمار اکوے ہارٹو سی تمن دود مت دود ٹی بی سی تمن کشیر تہ ٹی بی تمن آو 100 روپیہ دن اچھ دان 300 روپیہ دوا تہند کھت درگ مگر یہ سرکار سوچان کہین تہ کرو یہ ایٹ پار کم از کم اس کر ڈیمانڈ اس دسا 1500 روپیہ میڈیکل الاؤنس تنخواہ ہسا یہ دواہن ہسا کھولک 100% 300 روپیہ چاہیے انتظار کران سمکھے چیف سیکرٹریس سمکھے چیف منسٹرس چونکہ ریاستی سرکار تہ ونان مے سا چھ چلان اگر اہس گھو گھو کمس نش ورنو گھو کوت اگر چلان تہ تیل کمس نش گھن اس کم از کم میڈیکل الاؤنس دی